حضرت ابراہیم علیہ الصلوۃ والسلامس تہِ، بیٚیہِ تِہنٛدِس فرزندس حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلامس۔ کیٛاہ فرماوُن؟ یِم چھِ میٲنۍ مہمان یِنہٕ وٲلۍ، یِم چھِ میٲنۍ معزز محترم مہمان، یِمن خٲطرٕ کر یہِ بیت اللہ صاف۔ کیٛاہ کر؟ یِم دۄہے کٲنٛسہِ ہُنٛد گرٕ آسان یِوان، دۄہے چھُنہٕ گرِ کانٛہہ صفٲییا وفٲییا گژھان تَمہِ اندازٕچ، مگر ییٚلہِ کٲنٛسہِ معزز محترم مہمانس گرٕ چھُ آسان یُن، تَمہِ دۄہ کیٛاہ چھِ أسۍ کران؟ ہیٚرِ بۄن صفٲیی، ہیٚرِ تہِ، کمرن تہِ، دارٮ۪ن تہِ، دروازن تہِ چھِ زبردست صفٲیی کران۔ مثلاً آز چھُ جمعہ، عام دۄہن منٛز چھِ مسجد منٛز ییٚتہِ صفٲیی گژھان، مگر تَمہِ اندازٕچ نہٕ۔ آز چھُ جمعہ دۄہ نیٚبرٕ پٮ۪ٹھ مہمان یِوان، یِم چھِ اَسہِ سانہِ خٲطرٕ معزز تہٕ محترم۔ آز چھِ زیادٕ پہنتھ یِوان صفٲیی ہُنٛد کیٛاہ کرنہٕ؟ اہتمام کرنہٕ۔ یِہوٚے آو حضرت ابراہیم علیہ الصلوۃ والسلامس تہٕ اسماعیل علیہ الصلوۃ والسلامس حکم کرنہٕ کہِ میٲنۍ معزز تہٕ محترم مہمان یِنَے اور، ژٕ تھاو بیت اللہ یِمن خٲطرٕ صاف۔ اور ییٚلہِ اکھ انسان ذہنس منٛز یہِ تھاوان چھُ، أمۍ سٕنٛز سٲرٕے تھکاوٹ کیٛاہ چھِ گژھان؟ دوٗر۔ أمِس چھُ اللہ تعالیٰ اتٮ۪تھ سمجھاوان، ییٚلہِ ژےٚ تھکاوٹُک شکار گوکھ، عام طور پر چھِ اتھ حالتس منٛز یُس گروپ پانس سۭتۍ چھُ آسان، یِمن سۭتۍ چھِ لۄکچن لۄکچن کتھن پٮ۪ٹھ کیٛاہ گژھان؟ لڑایہِ جھگڑٕ گژھان۔ اللہ تعالیٰ چھُ فرماوان، ییٚمہِ ساتہٕ ژٕ تنگ گژھکھ، ژےٚ نہ چھُنہٕ گروپ والٮ۪ن بُرٕ بلہٕ ونُن۔ اگر ژےٚ کانٛہہ پرابلم گٔیے، ژےٚ نہ چھُنہٕ ٹوٗر ٹرٛیولز والٮ۪ن کانٛہہ بُرٕ بلہٕ ونُن، ژےٚ نہ چھُنہٕ حج کمیٹی کانٛہہ خطا کھالُن کینٛہہ۔ ژٕ وٕچھ ژٕ کوٚتَتھ ووتُکھ۔ اگر امہِ خٲطرٕ ژےٚ رٮ۪تس تہِ پیٚیی محنت مشقت کرٕنۍ، سُہ تہِ اوس کیٛاہ؟ کم۔ اسہِ چھُ یہِ واریاہ زیادٕ پرابلم۔ أسۍ چھِ دپان اسہِ دِتۍ پونٛسہٕ، بس أسۍ گٔژھۍ آسٕنۍ یورٕ تہِ، گٔژھۍ أسۍ آسٕنۍ لفٹس منٛز اورٕ تہِ۔ بسم الله الرحمن الرحيم. الحمد لله الذي خلق السماوات والأرض يحيي ويميت وما لنا من دونه من ولي ولا نصير. الحمد لله الذي لا نحصي ثناء عليه وهو كما أثنى على نفسه. وأشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحج أشهر معلومات، فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج، وما تفعلوا من خير يعلمه الله. وقال الله تعالى: ولله على الناس حج البيت من استطاع إليه سبيلا. وقال النبي صلى الله تعالى عليه وسلم: الحج المبرور ليس له الجزاء إلا الجنة، أو كما قال صلى الله تعالى عليه وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، رب زدنا علما، يا رب زدنا علما. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. محترم معزز سامعین کرام، حجس خٲطرٕ نیرن وٲلۍ لُکھ چھِ وٕنکیٚس تیٲری اندر مشغوٗل۔ کینٛہہ دۄہ گٔژھِتھ گژھِ حجس پٮ۪ٹھ نیرن واجٮ۪ن فلایٹن ہُنٛد سلسلہٕ شروٗع۔ سٮ۪ٹھاہ مبارک بٲدی ہٕنٛدۍ مستحق چھِ تِم افراد یِم اللہ تعالیٰ ہن حج بیت اللہ خٲطرٕ ژٲلۍ۔ محترم بزرگو دوستو، یُس یہِ حج چھُ، یُس یہِ عبادت چھِ، اَمیُک سلسلہٕ گوٚو شروٗع حضرت سیدنا آدم علیٰ نبینا علیہ الصلوۃ والسلام پٮ۪ٹھ اور برابر روزِ قیامت کِس دۄہس تام اَمیُک سلسلہٕ جٲری تہٕ سٲری۔ یِم تہِ عبادت اللہ تبارک و تعالیٰ ہن پننِس بندس پٮ۪ٹھ فرض چھےٚ کٔرمٕژ، یِمن فرٲیضن اندر چھُ اکھ ضٲبطہٕ اکھ، سُہ گوٚو یہِ کہِ عباداتن اندر چھُنہٕ انسان سُنٛد عقلہِ ہُنٛد کانٛہہ تہِ عمل دخل کینٛہہ، کہِ یہِ ہیٚکہِ نہٕ پننہِ طرفہٕ عبادتس اندر کمی زیادتی کٔرِتھ کینٛہہ، اجتہاد کٔرِتھ، عقل لڑٲیِتھ، سوٗنٛچِتھ۔ نہ، اللہ تعالیٰ ہن کوٚر فرض، نبی اکرم صلی اللہ علیہ وسلمو ہوو طریٖقہٕ، بس فرض چھُ مانُن اور طریٖقہٕ چھُ اختیار کرُن حضرت نبی اکرم صلی اللہ علیہ وسلم سُنٛد۔ باقٕے یِم معاملات چھِ عبادتو ورٲے، تِمن منٛز چھِ گاہے بے گاہے وقتہٕ گُزرنہٕ سۭتۍ، حالات بدلنہٕ سۭتۍ، عُرف بدلنہٕ سۭتۍ تبدیلی گژھان، حُکم بدلان، لیکن عبادتن منٛز چھنہٕ کمی تہٕ زیادتی کرنٕچ کانٛہہ تہِ گُنجٲیش آسان کینٛہہ۔ اللہ تعالیٰ ہن یِم عبادتہٕ پننِس بندس پٮ۪ٹھ فرض چھےٚ کٔرمٕژ، یِم ارکانِ اسلام تہِ چھِ، نماز چھِ، روزٕ چھِ، زکوٰۃ چھِ، حج چھِ، یِہُنٛد تذکرٕ چھُ قرآنِ مجیدس اندر موجود۔ مگر ییٚلہِ أسۍ یِمن آیاتِ بیناتن اندر غور و فکر چھِ کران کہِ اللہ تبارک و تعالیٰ ہن یِم الفاظ استعمال فرمٲے نمازِ خٲطرٕ، روزن خٲطرٕ، زکوٰۃ خٲطرٕ، سُہ چھُ کُنُے۔ لیکن حجس خٲطرٕ یِم الفاظ اللہ تبارک و تعالیٰ ہن استعمال کٔرۍ، سُہ چھُ ہُمو آیاتو کھۄتہٕ واریاہ زیادٕ مختلف۔ اللہ تعالیٰ ہن ییٚلہِ نماز فرض کٔر، اللہ تعالیٰ ہن فرمو، "اقیموا الصلاۃ"، نماز کٔرِو قٲیِم۔ "ان الصلاۃ کانت علی المؤمنین کتابا موقوتا"، نماز چھِ پننٮ۪ن مقررہ اوقاتن اندر فرض مومنینن پٮ۪ٹھ۔ زکوٰۃ متعلق فرمو اللہ تعالیٰ ہن، "وآتوا الزکوٰۃ"، زکوٰۃ کٔرِو ادا، مالدار۔ روزن متعلق فرمو اللہ تعالیٰ ہن، "کتب علیکم الصیام"، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ۔ یِمن ترٛٮ۪نوٕنی عبادتن اندر ییٚلہِ اللہ تبارک و تعالیٰ ہن یِم عبادتہٕ فرض کرِ، اتھ منٛز ہیوٚت نہٕ اللہ تعالیٰ ہن پنُن ناو کُنہِ جایہِ۔ لیکن ییٚلہِ حجُک معاملہٕ آو، ییٚلہِ حج کوٚر اللہ تعالیٰ ہن فرض قرآنِ مجیدس اندر، آیتِ مبارکہ کیٛاہ چھِ؟ "وللہ علی الناس حج البیت من استطاع الیہ سبیلا"۔ اللہ تعالیٰ سٕے خٲطرٕ چھُ لوٗکن پٮ۪ٹھ حج فرض، یُس تور ہیٚکہِ وٲتِتھ۔ لفظ گۄڈٕنیُک کیٛاہ کوٚر اللہ تعالیٰ ہن استعمال؟ "وللہ"، اللہ تعالیٰ ہس خٲطرٕ۔ یُس یہِ للہ چھُ، اللہ تعالیٰ ہن یُس پنُن ناو اتٮ۪تھ استعمال کوٚر، یہِ آو نہٕ باقین عبادتن اندر استعمال کرنہٕ۔ اتھ پٔتۍ کِنۍ چھُ اکھ فلسفہٕ اکھ، سُہ چھُ سمجھنٕچ ضروٗرت۔ اللہ تعالیٰ چھُ یژھان ونُن پننِس أمِس بندس تہٕ بندین، اے میانیو بندو تہٕ بندیو، ییٚلہِ تُہۍ حج کرنہِ نیٖرِو، باقٕے عبادات ییٚلہِ تُہۍ کران چھِو، نماز چھِو پران، زکوٰۃ چھِو دِوان یا روزٕ چھِو تھاوان، اتھ منٛز چھِ ریا کٲری تہٕ نام و نموٗد، امیُک احتمال واریاہ زیادٕ کم آسان۔ وجہ چھُ یہِ کہِ سٲری لوٗکھ چھِ اکی وقتہٕ نماز تہِ پران، زکوٰۃ تہِ چھِ دِوان انسان اکثر طور پر ماہ رمضانس اندر، اور روزٕ چھِ تھاوان کتھ منٛز؟ ماہ مبارکس اندر۔ لہذا یِمن عبادتن پٮ۪ٹھ چھُنہٕ کانٛہہ تہِ مبارک بٲدی خٲطرٕ یِوان اور کٲنٛسہِ ہُنٛد ناو چھُنہٕ الگ تھلگ یِوان بیان کرنہٕ کینٛہہ۔ مگر ییٚلہِ اکھ انسان حج کرنہٕ خٲطرٕ نیران چھُ، أمۍ سُنٛد ناو چھُ آسان محلس منٛز تمامن ہٕنٛدۍ گرن اندر ہٮ۪وان، چھُ یِوان نِنہٕ کہِ فلٲنی چھُ حجس پٮ۪ٹھ نیرُن۔ اور پتہٕ چھُ باضٲبطہٕ طور پر ییٚلہِ اکھ زٕ دۄہ چھِ روزان، لُکھ چھِ أمِس یِوان رۄخصت دِنہِ کہِ ژےٚ چھی مُبارک سفرس پٮ۪ٹھ روانہٕ گژھُن، اور یِم چھِ أمِس کیٛاہ کران کٲم؟ رۄخصت دِوان۔ چرچہِ چھُ آسان ہر جانب کہِ فلٲنِس چھُ حجس پٮ۪ٹھ نیرُن، لہذا اتھ منٛز چھُ زیادٕ پہنتھ ییٚمہِ چیٖزُک احتمال آسان، خبر أمِس منٛز ما یی ریا، أمِس سٕنٛدِس دِلس منٛز ما یی کہِ وٕچھ سا، بٕے یوت چھُس یُس حج کرنہٕ خٲطرٕ درٛاو۔ یہِ ریا، یہِ نام و نمود ختم کرنہٕ خٲطرٕ کوٚر اللہ تبارک و تعالیٰ ہن ییٚلہِ حج کوٚرُن فرض، کُس لفظ کوٚرُن استعمال؟ وللہ۔ اے حجس خٲطرٕ گژھن والہِ انسان، گۄڈٕنیتھٕے گوٚژھُے ژےٚ چٲنِس دِلس منٛز کیٛاہ آسُن؟ اخلاص۔ چٲنِس دِلس منٛز گوٚژھ آسُن یہِ چیٖز کہِ بہٕ چھُس یہِ عبادت کران اللہ تعالیٰ سٕنٛدِ خٲطرٕ، نہ کہِ پننہِ شہرت موٗجوٗب، ریا موٗجوٗب، نام و نمود خٲطرٕ۔ اور دوٚیِم چیٖز، حٲج ییٚلہِ حج کرنہٕ خٲطرٕ نیران چھِ، سۭتی چھِ پرٛژھان، یہِ چھِ أمِس دَپان، مےٚ چھُ کٲلۍ کٮ۪تھ نیرُن حج کرنہٕ خٲطرٕ۔ اللہ تعالیٰ چھِ أمِس بندس وَنان، بندا، ییٚلہِ ژےٚ کانٛہہ پرٛژھی ژےٚ کوٚت چھُے گژھُن، ژٕ ٲسۍ زِ أمِس وَنان، وللہ، مےٚ چھُے اللہ تعالیٰ سۭتۍ مُلاقات کرنہٕ خٲطرٕ نیرُن۔ اللہ تعالیٰ سۭتۍ مُلاقات کرنہٕ خٲطرٕ نیرُن۔ اللہ تعالیٰ ہن بُلونس بہٕ، اس لیے چھِ مےٚ وۄنۍ کیٛاہ زیارت کرٕنۍ، اس لیے چھِ مےٚ مُلاقات کرُن اللہ تبارک و تعالیٰ سُنٛد۔ اور ترٛیٚیِم چیٖز، یُس یہِ حج یُس عبادت چھِ، اتھ منٛز چھِ انسانس واریاہ زیادٕ ڈِفِکلٹیٖز یِوان۔ محنت مشقت چھِ پٮ۪وان أمِس کرٕنۍ، أمِس چھِ ترٛیش تہِ لگان، یہِ چھُ تھکاوٹُک شکار تہِ گژھان، طواف کران کران چھِ أمِس گۄڈن دگ تہِ کران، سعی بین الصفا والمروہ کران کران چھِ أمِس زنٛگن دود تہِ کران۔ خاص طور پر یِم پانٛژھ دۄہ حجٕکۍ چھِ آسان، اتھ منٛز چھِ أمِس پٮ۪وان سٮ۪ٹھاہ زیادٕ محنت کرٕنۍ۔ أمِس چھُ اللہ تبارک و تعالیٰ فرماوان، یُس یہِ مشقت چھِ، یُس ژٕ محنت چھُکھ کران، یُس ژےٚ یہِ تھکاوٹُک شکار چھُکھ گژھان، یہِ چھُکھ ژٕ کٔمِس خٲطرٕ کران؟ اللہ تبارک و تعالیٰ ہس خٲطرٕ۔ اور ییٚلہِ ژےٚ چٲنِس ذہنس منٛز امیُک استحضار آسہِ، بہٕ چھُس یہِ سورُے کران رۄبس خٲطرٕ، چٲنۍ یہِ تھکاوٹ گژھِ فوراً دوٗر۔ ییٚتہِ چھِ أسۍ عام پننہِ زندگی منٛز وٕچھان، اگر کٲنٛسہِ کم حیثیت انسانس ضروٗرت پیٚیہِ، مالدارس نِش گژھنٕچ کانٛہہ کٲم، کانٛہہ ضروٗرت، یہِ چھُ اور گژھان، اتہِ أمۍ سُنٛد یُس یہِ پرسنل سیکرٹری چھُ آسان، یہِ چھُ أمِس دپان، صاحب چھُے آوُر، ژٕ کر حالس انتظار۔ یہِ چھُ دپان، ٹھیٖک حظ، بہٕ حظ پیارٕ حالس نیٚبرٕ کنہِ۔ گٲنٛٹہٕ گُزریو، 2 گٲنٛٹہٕ گُزرے، 10 گٲنٛٹہٕ گُزرے، امہِ پتہٕ چھُ أمِس نیران یہِ پرسنل سیکرٹری، وۄنۍ حظ آو صاحبس فون، أمِس چھِ نیرُن وۄنۍ کوٚت؟ اوٗرۍ۔ أمِس چھِ فلٲنۍ جایہِ میٖٹِنٛگ۔ یہِ انسان چھُ پننہِ ضروٗرت موٗجوٗب أمِس ونان، ٹھیٖک حظ چھُ، بہٕ حظ یِمہٕ پگاہ، بہٕ حظ یِمہٕ پگاہ۔ پگاہ ییٚلہِ یِوان چھُ، اگر امہِ دۄہ تہِ أمِس صاحبِ خٲر انسانس کٲم پیٚیہِ، یہِ انسان چھُنہٕ تنگ گژھان کینٛہہ، یہِ چھُ دپان، چلو بہٕ یِمہٕ ترٛیٚیِمہِ دۄہ۔ انسان آو اسلام آباد پٮ۪ٹھ شہر سرینگر، سیکرٹریٹس منٛز چھِ أمِس کٲم، أمِس چھُ دستخط کرناوُن۔ بانڈی پورہ پٮ۪ٹھ آو یا آو بیٚیہِ دوٗر دراز علاقہٕ پٮ۪ٹھٕ کامہِ دۄہ ترٲیِتھ، اور یہِ آو سیکرٹریٹس منٛز پننہِ کامہِ خٲطرٕ۔ أمِس چھِ اَتٮ۪تھ وَنان، یُس اَتہِ آفسَس منٛز چھُ آسان، یہِ چھُ أمِس دَپان، صاحب حظ یی آز 2 بَجہِ، ژٕ کر حظ حالس انتظار۔ یہِ چھُ أتی پیاران 4-5 گٲنٛٹہٕ۔ پتہٕ چھُس یہِ وَنان، نہ سا، سُہ حظ یی نہٕ آز کِہیٖنۍ، تٔمِس حظ گوٚو ژیر۔ أمِس چھُنہٕ مُشکِل گژھان، کیٛازِ؟ أمِس چھُ آسان پتہ کہِ مےٚ چھُ آز یا پگاہ چھِ مےٚ پنٕنۍ ضروٗرت مُکمل کَرٕنۍ، یہِ کَرِ مےٚ اَتھ دستخط، یَتھ کاغذس پٮ۪ٹھ ساین۔ گوٚو، ییٚلہِ أسۍ پننٮ۪ن ضروٗرتن موٗجوٗب دُنیاہس خٲطرٕ محنت تہٕ مشقت کیٛاہ چھِ کران؟ برداشت کران چھِ۔ اللہ تعالیٰ چھِ ژےٚ أتھۍ آیتہِ اندر سمجھاوان، اے انسان، یِمن پانٛژن دۄہن پیٚیی ژےٚ واریاہ زیادٕ محنت کرٕنۍ، ژےٚ گژھی واریاہ زیادٕ مشقت، تھکاوٹ، مگر یہِ کٔمِس خٲطرٕ چھِ ژےٚ؟ اللہ تبارک و تعالیٰ ہس خٲطرٕ۔ اور ییٚلہِ اکھ انسان ذہنس منٛز یہِ تھاوان چھُ، أمۍ سٕنٛز سٲرٕے تھکاوٹ کیٛاہ چھِ گژھان؟ دوٗر۔ أمِس چھُ اللہ تعالیٰ اتٮ۪تھ سمجھاوان، ییٚلہِ ژےٚ تھکاوٹُک شکار گوکھ، عام طور پر چھِ اتھ حالتس منٛز یُس گروپ پانس سۭتۍ چھُ آسان، یِمن سۭتۍ چھِ لۄکچن لۄکچن کتھن پٮ۪ٹھ کیٛاہ گژھان؟ لڑایہِ جھگڑٕ گژھان۔ اللہ تعالیٰ چھُ فرماوان، ییٚمہِ ساتہٕ ژٕ تنگ گژھکھ، ژےٚ نہ چھُنہٕ گروپ والٮ۪ن بُرٕ بلہٕ ونُن۔ اگر ژےٚ کانٛہہ پرابلم گٔیے، ژےٚ نہ چھُنہٕ ٹوٗر ٹرٛیولز والٮ۪ن کانٛہہ بُرٕ بلہٕ ونُن، ژےٚ نہ چھُنہٕ حج کمیٹی کانٛہہ خطا کھالُن کینٛہہ۔ ژٕ وٕچھ ژٕ کوٚتَتھ ووتُکھ۔ اگر امہِ خٲطرٕ ژےٚ رٮ۪تس تہِ پیٚیی محنت مشقت کرٕنۍ، سُہ تہِ اوس کیٛاہ؟ کم۔ اسہِ چھُ یہِ واریاہ زیادٕ پرابلم۔ أسۍ چھِ دپان، اسہِ دِتۍ پونٛسہٕ، بس أسۍ گٔژھۍ آسٕنۍ یورٕ تہِ، گٔژھۍ أسۍ آسٕنۍ لفٹس منٛز اورٕ تہِ، سورُے چیٖز گوٚژھ اسہِ گژھُن پانے۔ أسۍ ٲسۍ اکہِ وِزِ عمرس پٮ۪ٹھ، پتہٕ چھِ تِم ٹوٗر ٹرٛیولز وٲلۍ تتہِ فیٖڈ بیک ہٮ۪وان، تۄہہِ کِتھ کٔنۍ کیٛاہ باسیو اسہِ سۭتۍ سفر کرنس منٛز؟ مشکلات چھِ یِوان، سفر ٲسۍتن خبر کوٗتاہ آرام دہ، انسانس چھِ پرابلمز گژھان۔ أکِس انسانس ییٚلہِ یہِ دِلس منٛز آسہِ استحضار، بہٕ کوٚت ووتُس، مےٚ گٔے روضہ اطہرُک دیٖدار نصیٖب، مےٚ گٔے اَتہِ نٮ۪ماز، مےٚ کوٚر نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس دربارس منٛز سلام پیش، تٔمِس چھِ ہُم سارے پرابلم، تھکاوٹ کیٛاہ گژھان؟ دوٗر گژھان، مٔشِتھ گژھان۔ سُہ چھُ کران دۄیو دۄیو اَتھو تُلِتھ رۄبس شُکُر، رۄبا، تہِ تہِ چھےٚ ژٕ واتنومتس بہٕ یور۔ مگر ییٚلہِ کٲنٛسہِ پننہِ پونٛسن ہُنٛد نشہٕ چھُ آسان یا پونٛسن پٮ۪ٹھ نظر چھِ آسان، أمِس ییٚلہِ فیٖڈ بیک چھِ ہٮ۪وان، یہِ کیٛاہ چھِ وَنان؟ ہے، تۄہہِ حظ اوسوٕ اَسہِ سۭتۍ وعدٕ کوٚرمُت، یہِ فیسلٹی آسہِ، یہِ سہوٗلیت آسہِ۔ آ، وعدٕ چھُ کَرُن برابر، یُس کمپنی والہِ آسہِ ژےٚ سۭتۍ کوٚرمُت۔ مگر اگر وۄنۍ کُنہِ ساتہٕ کانٛہہ پرابلم گٔیہِ، اَسہِ پَزِ نہٕ شِکوٕ شِکایت کَرٕنۍ۔ سفرِ حجس منٛز چھِ عام طور پر اِنسانس لڑٲے جھگڑٕ گژھان۔ اللہ تعالیٰ چھُ فرماوان، ژےٚ نہ پَزی نہٕ لڑٲے جھگڑٕ کَرُن، ژےٚ پَزی فوراً تَمہِ ساتہٕ اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز اَتھٕ تُلٕنۍ، یہِ ژٕ منٛگکھ بہٕ کَرے قبوٗل، اور دعائے مغفرت کَرکھ بہٕ کَرے چانٮ۪ن گُناہن مغفرت۔ فرمو نبی اکرم صلی اللہ علیہ وسلم، حج بیٚیہِ عمرہ کرن وول چھُ میون مہمان۔ کیٛاہ چھُ؟ مہمان۔ ییٚلہِ یہِ دعا کرِ، بہٕ چھُس أمۍ سُنٛد دعا قبوٗل کران۔ ییٚلہِ یہِ توبہ استغفار کرِ، بہٕ چھُس أمۍ سٕنٛدۍ گۄناہن کیٛاہ کران؟ عفو تہٕ درگُزر۔ بیٚیہِ چھُ محترم بُزرگو دوستو، یہِ چھُ اکھ محبتُک سفر اکھ۔ یہِ چھُ اکھ ترتیٖب، اکھ ترتیٖب اسلامن تھٲومٕژ اکھ۔ مثلاً، گۄڈٕنیتھ ییٚلہِ اِنسان کٲنٛسہِ سۭتۍ انٹریکشن چھُ کران، تعارُف چھُ کران، گۄڈٕنیتھ چھِ کَتھ باتھ گژھان۔ کیٛاہ چھِ گژھان؟ کَتھ باتھ، تعارُف، انٹروڈکشن۔ ییٚلہِ اکھ بندٕ پننِس اللہ تبارک و تعالیٰ سۭتۍ یہِ تعارُف چھُ کران، تَتھ چھِ أسۍ وَنان کلمہ تعارُف، معرفت کا کلمہ۔ سُہ گوٚو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ پوٚر لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، گوٚو ژےٚ گٔے اللہ تبارک و تعالیٰ سۭتۍ وۄنۍ تعارُف۔ کیٛاہ گٔے؟ ییٚلہِ اِنسانَس تعارُف کٲنٛسہِ سۭتۍ چھُ گژھان، پَتہٕ چھُ اِنسان دَپان، اَکھ قدم پَکہٕ بہٕ برٛونٛہہ، وۄنۍ کَرٕ بہٕ أمِس سۭتۍ پَنُن تعلُق قٲیِم۔ أمِس سۭتۍ کیٛاہ کَرٕ بہٕ؟ پَنُن تعلُق قٲیِم۔ اللہ تعالیٰ ہَن تھووُے چانہِ خٲطرٕ تعلُق قٲیِم کرنہٕ خٲطرٕ نماز۔ کلمہ توحید پتہٕ کُس رُکُن چھُ اسلامُک؟ نماز۔ نماز خٲطرٕ فرمو نبی اکرم صلی اللہ علیہ وسلمو، "الصلاة وصلة بین الرب وعبدہ۔" یہِ نماز چھِ تعلُق قٲیِم کران اللہ تعالیٰ ہس تہٕ أکِس بندس درمیان۔ گوٚو، یُس ژےٚ تعارُف اوسُے گوٚمُت، وۄنۍ گوٚو سُہ تعلُقس منٛز تبدیٖل۔ اور ترٛیٚیِم درجہٕ چھُ آسان پتہٕ، ییٚلہِ تعلُق اِنسانس کٲنٛسہِ سۭتۍ گژھان چھُ، پتہٕ گوٚژھ یہِ تعلُق محبتس منٛز کیٛاہ گژھُن؟ تبدیٖل گژھُن۔ اور اللہ تبارک و تعالیٰ ہن تھوونَے چانہِ خٲطرٕ محبت قٲیِم کرنہٕ خٲطرٕ کیٛاہ؟ زکوٰۃ۔ کیٛاہ؟ زکوٰۃ۔ زکوٰۃس منٛز کیٛاہ چھُ اِنسان کران؟ پونٛسہٕ خرٕچ۔ دُنیاہس منٛز ییٚتٮ۪تھ تہِ اِنسان پونٛسہٕ خرٕچ کرِ، تتٮ۪تھ چھُ اِنسان سُنٛد دِل لگان۔ کیٛاہ چھُ لگان؟ دِل۔ ییٚتٮ۪تھ تہِ پونٛسہٕ آسہِ، اِنسان سُنٛد دِل چھُ آسان تٔتھۍ جایہِ کُن ہمیشہِ دِل لگٲیِتھ۔ أمِس چھُ آسان تَتھ جایہِ سۭتۍ محبت۔ اکھ صحابہٕ صٲب آو نبی اکرم صلی اللہ علیہ وسلم دربارس منٛز، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھِ مرنہٕ نِش کیٛاہ لگان؟ ڈر لگان۔ بہٕ حظ چھُس مرنس کھوژان۔ نبی اکرم صلی اللہ علیہ وسلم فرمونس، ژےٚ چھی مال، پونٛسہٕ چھِیا؟ عرض کوٚرنس، یا رسول اللہ صلی اللہ علیہ وسلم، اہن حظ، مےٚ حظ چھِ پونٛسہٕ۔ دوٚپنس، گژھ اللہ تعالیٰ سٕنٛدِس دربار، یتھ وتہِ منٛز کر خرٕچ، چون یُس یہِ ڈر چھُ، یہِ کیٛاہ گژھِ؟ ختم۔ صحابہٕ صٲب درٛاو، أمۍ کوٚر مال خرٕچ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز۔ پتہٕ آو یہِ بیٚیہِ۔ عرض کوٚرُن، یا رسول اللہ، یُس مےٚ وۄنۍ ڈر اوس مرنُک، سُہ حض گوٚو مےٚ ختم۔ علماء کرام لیکھان، کیٛاہ حض گوٚو أمِس ختم؟ اوٚتام اوس نہٕ یہِ پونٛسہٕ خرٕچ کران، ییٚلہِ أمۍ پونٛسہٕ خرٕچ کوٚر، یہِ پونٛسہٕ کوٚت گوٚو جمع وۄنۍ؟ ڈِپازِٹ ٲخرتس خٲطرٕ۔ اور یہِ ووت ٲخرتس منٛز یہِ پونٛسہٕ أمِس خٲطرٕ۔ اور مال ییٚتٮ۪تھ آسہِ، پونٛسہٕ ییٚتٮ۪تھ آسہِ، تتھ سۭتۍ چھِ انسانس کیٛاہ لگان؟ دِل تہٕ محبت گژھان قٲیِم۔ وۄنۍ گوٚو أمِس ٲخرتس سۭتۍ محبت قٲیِم، وۄنۍ چھُنہٕ یہِ مرنس ورنس کھوژان۔ گوٚو ترٛیٚیِم درجہٕ چھُ یہِ کہِ انسان سُنٛد یُس یہِ تعلق، یہِ کتھ منٛز گژھِ تبدیٖل؟ محبتس منٛز۔ اور تتھ خٲطرٕ تھٲو اللہ تعالیٰ ہن نماز۔ ژوٗرِم درجہٕ چھُ آسان پتہٕ، یُس یہِ محبت چھُ، یہِ گوٚژھ گژھُن عشقس اندر تبدیٖل۔ محبت چھُ انسانس ہر کٲنٛسہِ سۭتۍ ہٮ۪کان گٔژھِتھ، محبت چھُ تقسیٖم تہِ ہٮ۪کان گٔژھِتھ، عشق چھُنہٕ تقسیٖم گژھان۔ مطلب، أکِس انسانس چھُ ماجہِ سۭتۍ تہِ محبت، مٲلِس سۭتۍ تہِ محبت، خاندارنہِ سۭتۍ تہِ، بچن سۭتۍ تہِ، یہِ چھُ تقسیٖم۔ لیکن یُس عشق چھُ آسان، یہِ چھُ انسانس تمامن چیٖزن نِش ژٔٹِتھ أکِس انسانس پٮ۪ٹھ کیٛاہ کران؟ فنا کران۔ اتھ خٲطرٕ تھوٚو اللہ تبارک و تعالیٰ ہن اسہِ روزٕ۔ کیٛاہ تھاون؟ روزٕ۔ اکھ انسان چھُ دۄہس گرمی برداشت کران، تریش برداشت کران، تھکاوٹ برداشت کران، کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ۔ پتہٕ ییٚلہِ یہِ عشقس پٮ۪ٹھ تہِ ووت، یہِ درجہٕ تہِ گوٚژھ انسانس حٲصِل۔ دپان، سُہ عشق چھُنہٕ توٚتام کمپلیٖٹ کینٛہہ، یوٚتام نہٕ محبوب سُنٛد دیٖدار کیٛاہ گژھِ؟ نصیٖب گژھِ۔ یوٚتام نہٕ محبوب سُنٛد کیٛاہ گژھِ؟ وصال نصیٖب گژھِ۔ اَمہِ خٲطرٕ تھوٚو اللہ تبارک و تعالیٰ ہن لاسٹُک سٹیج کُس؟ حج بیت اللہ۔ اتھ منٛز گژھی ژےٚ میون دیٖدار، اتھ منٛز گژھی ژےٚ میون وصال۔ ییٚمہِ خٲطرٕ أکِس انسانس ییٚلہِ محبوبس سۭتۍ وصال چھُ آسان کرُن، ملاقات چھُ آسان کرُن، یہِ چھُ گژھان ملاقاتس۔ یہِ چھُ قدم بوسی تہِ کران، یہِ دست بوسی تہِ کران، أمۍ سٕنٛدٮ۪ن اتھن مۄنہِ تہِ کران، بوسہٕ تہِ دِوان، اور بیٚیہِ چھُ أمۍ سۭتۍ چِمٹان، معانقہ تہِ کران۔ مگر دُنیاہس منٛز ما چھُ أکِس انسانس خٲطرٕ مُمکِن یہِ ہیٚکہِ اللہ تبارک و تعالیٰ ہس کیٛاہ کٔرِتھ؟ بوسہٕ دِتھ، یہِ ہیٚکہِ اللہ تعالیٰ ہس سۭتۍ چِمٹِتھ۔ اتھ خٲطرٕ تھوٚو اللہ تبارک و تعالیٰ ہن بیت اللہ۔ کہِ چون یُس یہِ عشقُک نار چھُ، یُس وصالٕچ یہِ تڑپ چھِ، یہِ گژھِ چون مُکمل کَمہِ سۭتۍ؟ طواف سۭتۍ۔ وۄنۍ چھِ ژےٚ دست بوسی کرٕنۍ، تتھ خٲطرٕ چھُ مےٚ تھوٚومُت حجرِ اسود، دِ تتھ بوسہٕ، چون یُس یہِ عشقُک نار گژھِ، یہِ گژھِ کیٛاہ؟ ٹھنڈٕ۔ امہِ پتہٕ چھِ ژےٚ معانقہٕ کرنُک یُس یہِ ژےٚ تڑپ چھے، اتھ خٲطرٕ چھُ مےٚ تھوٚومُت ژےٚ حجرِ اسود پٮ۪ٹھٕ یُس بیت اللہُک دروازٕ چھُ، یُس منٛزباگُک حصہٕ چھُ، دیوار چھُ، یتھ أسۍ ونان چھِ ملتزم، اتھ سۭتۍ چِمٹہٕ ژٕ۔ چون یُس یہِ معانقہٕ کرُن، چِمٹُک یہِ اور معانقہٕ کرنُک یُس یہِ تڑپ چھُ، یہِ گژھِ امہِ سۭتۍ ژےٚ ٹھنڈٕ۔ سارا عشق کا کھیل ہے۔ توے کوٚر اللہ تبارک و تعالیٰ ہن حضرت ابراہیم علیہ الصلوۃ والسلامس حکم۔ کیٛاہ فرمونس؟ وَأَذِّن فِي النَّاسِ بِالْحَجِّ يَأْتُوكَ رِجَالًا وَعَلَىٰ كُلِّ ضَامِرٍ يَأْتِينَ مِنْ كُلِّ فَجٍّ عَمِيقٍ۔ اے ابراہیم علیہ الصلوۃ والسلام، ژٕ کر لوٗکن منٛز حجُک اعلان۔ دُنیہکٮ۪ن کوٗنو کوٗنو پٮ۪ٹھ یِن انسان، پیدل تہِ، سوار تہِ۔ مگر لفظس پٮ۪ٹھ کٔرِو تُہۍ غور، حضرت ابراہیم علیہ الصلوۃ والسلامس فرمو اللہ تعالیٰ ہن، یأتوک، یِم یِن ژےٚ نِش۔ کٔمِس نِش؟ حضرت ابراہیم۔ ابراہیم علیہ الصلوۃ والسلام آو میزبان بناونہٕ۔ کیٛاہ آو بناونہٕ؟ میزبان۔ ییٚلہِ اکھ انسان بادشاہ سۭتۍ أمِس ملاقات چھُ آسان کرُن، صدرس سۭتۍ چھُ آسان ملاقات کرُن، یہِ چھُنہٕ ڈائریکٹلی ملاقات کران، یہِ چھُ گۄڈٕ پرسنل یُس سیکرٹری آسہِ أمِس سۭتۍ کیٛاہ کران؟ ملاقات کران۔ سُہ چھُ معاملہٕ طے کران، پتہٕ ملاقاتُک وقت تھاوان، پتہٕ چھُ أمِس ملاقات گژھان۔ اللہ تعالیٰ ہن تہِ بنوو پنُن پرسنل سیکرٹری حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ اور ابراہیم علیہ الصلوۃ والسلام فرماوان چھِ، 4000 نبیَن ہُنٛد جدِ امجد۔ أکِس رِوایتہِ منٛز کیٛاہ، یِم فرماوان سیرت نگار، 10,000 پیغمبر علیہم الصلوۃ والسلامن ہُنٛد جدِ امجد۔ اور یپٲرۍ جدِ امجد کٔمۍ سُنٛد؟ حضرت سیدنا نبی اکرم صلی اللہ علیہ وسلم سُنٛد۔ یہِ بنوو کیٛاہ؟ Personal secretary. اور فرمونس، طہرا بیتی للطائفین والعاکفین والرکع السجود۔ حضرت ابراہیم علیہ الصلوۃ والسلامس تہِ، بیٚیہِ تِہنٛدِس فرزندس حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلامس کیٛاہ فرماوُن؟ یِم چھِ میٲنۍ مہمان یِنہٕ وٲلۍ۔ وۄنۍ یِم چھِ میٲنۍ معزز محترم مہمان، یِمن خٲطرٕ کر یہِ بیت اللہ صاف۔ کیٛاہ کر؟ یِم دۄہے کٲنٛسہِ ہُنٛد گرٕ آسان یِوان، دۄہے چھُنہٕ گرِ کانٛہہ صفٲییا وفٲییا گژھان تَمہِ اندازٕچ۔ مگر ییٚلہِ کٲنٛسہِ معزز محترم مہمانس گرٕ چھُ آسان یُن، تَمہِ دۄہ کیٛاہ چھِ أسۍ کران؟ ہیٚرِ بۄن صفٲیی، ہیٚرِ تہِ، کمرن تہِ، دارٮ۪ن تہِ، دروازن تہِ چھِ زبردست صفٲیی کران۔ مثلاً آز چھُ جمعہ، عام دۄہن منٛز تہِ چھِ مسجد منٛز ییٚتہِ صفٲیی گژھان، مگر تَمہِ اندازٕ چھِنہٕ۔ آز چھُ جمعہ دۄہ نیٚبرٕ پٮ۪ٹھ مہمان یِوان، یِم چھِ سانہِ خٲطرٕ معزز تہٕ محترم۔ آز چھِ زیادٕ پہنتھ یِوان صفٲیی ہُنٛد کیٛاہ کرنہٕ؟ اہتمام کرنہٕ۔ یِہوٚے آو حضرت ابراہیم علیہ الصلوۃ والسلامس تہٕ اسماعیل علیہ الصلوۃ والسلامس حکم کرنہٕ کہِ میٲنۍ معزز تہٕ محترم مہمان یِنَے اور، ژٕ تھاو بیت اللہ یِمن خٲطرٕ صاف۔ اور یِمن ییٚلہِ یہِ عشقُک سفر چھُ، محبتُک سفر چھُ، اللہ تعالیٰ ہن فرموو پننٮ۪ن مہمانن، وۄنۍ ییٚلہِ ژےٚ یُنُے چھُ یور، وۄنۍ یہِ ژٕ مجنوٗن بٔنِتھ، دیوان بٔنِتھ، ٹوٗپۍ لگٲوۍزِ نہٕ، یِتھ کٔنۍ اکھ عاشق دیوانہٕ چھُ آسان۔ صدٕرۍ ہٮ۪ککھ نہٕ لگٲیِتھ کینٛہہ، یہِ قمیٖض یزار ہٮ۪ککھ نہٕ لگٲیِتھ کینٛہہ، 10,000 ہُنٛد سوٗٹ ہٮ۪ککھ نہٕ لگٲیِتھ کینٛہہ، بس ژادر پچہِ زٕ ہٮ۪تھ لگٲیِتھ ییٖزِ یور یتھ دربارس اندر۔ اور عجیب حیران گٔژھِو تُہۍ، عام حالتن منٛز چھُ اللہ تعالیٰ ہن حکم کوٚرمُت قرآن مجیدس اندر، "ادعوا ربکم تضرعا وخفیہ"، ییٚلہِ تُہۍ میٲنِس گرس منٛز یِیِو، پتہٕ ٲسۍزیو عاجزی سان تہٕ بیٚیہِ وارٕ وارٕ مےٚ منٛگان، میٲنۍ ذِکِر کران۔ مسجد منٛز ٲسۍزیو نہٕ بڑِ بڑِ پران، مگر اتہِ کیٛاہ بیت اللہس اندر؟ وۄنۍ یُتھُے تُہۍ بیت اللہس کُن یِیِو، اتہِ چھُ حکم اللہ تعالیٰ فرماوان، زورٕ زورٕ کرٛٮ۪کھ ٲسۍزیو دِوان، "لبیک اللہم لبیک۔" فرمو نبی اکرم صلی اللہ علیہ وسلم، "الحج السج والعج"، حج چھُ ناو لبیک زور زور پرنس، بیٚیہِ قربٲنی کرنس۔ اس لیے چھُ أمِس حٲجس گۄڈٕنیتھٕے حکم، ژٕ یہِ دیوانہٕ بٔنِتھ، ژٕ یہِ عاشق بٔنِتھ، ژٕ ہٮ۪ککھ نہٕ نم کٔسِتھ کینٛہہ، ژٕ ہٮ۪ککھ نہٕ مس کٔسِتھ کینٛہہ، ژےٚ اگر کلس زو تہِ پٮ۪نے، تِم زو تہِ ہٮ۪ککھ نہٕ ژٕ مٲرِتھ کینٛہہ۔ ژےٚ چھُے اکھ عاشق بٔنِتھ یُن اور، دیوان بٔنِتھ اور یُن، توے چھِ ژےٚ پٮ۪ٹھ کینٛہہ پابندی عٲیِد گژھان احرام لگٲیِتھ۔ لہذا یُس یہِ مےٚ گۄڈٕنیتھٕے عرض کوٚر، وللہ، اللہ تعالیٰ ہن یُس حج فرض کوٚر نا قرآن مجیدس اندر، روزٕ تہِ کرن فرض، زکوٰۃ تہِ کوٚرُن فرض، نماز تہِ کٔرٕن فرض، مگر یِمن آیتن اندر چھُنہٕ کُنہِ جایہِ اللہ تعالیٰ ہن پنُن ناو ہیوٚتمُت۔ ییٚلہِ حج کوٚرُن فرض، تتھ منٛز کیٛاہ فرمووُن؟ وللہ، گۄڈٕنیتھ لفظ پنُن، پنُن ناو۔ یہِ حج چھُو تُہۍ کران کٔمِس خٲطرٕ؟ اللہ تعالیٰ ہس خٲطرٕ۔ میں آپ کو بلا رہا ہوں اپنی محبت کے لیے۔ یُس اتھ منٛز تۄہہِ تھکاوٹ گژھِو، سۄ چھو میانہِ خٲطرٕ۔ ییٚلہِ تۄہہِ کانٛہہ پرٛژھِو کوٚتُے چھُے گژھُن، ژٕ ٲسۍ نہٕ تٔمِس ونان مےٚ چھُ حج کرنہٕ خٲطرٕ گژھُن، ژٕ ٲسۍ ونان مےٚ چھُ اللہ تعالیٰ سۭتۍ ملاقات کرنہٕ خٲطرٕ گژھُن۔ اور پتہٕ وٕچھِو عجیب اتھ آیتہِ اندر کیٛاہ چھُ اللہ تعالیٰ فرماوان، وللہ علی الناس۔ ناس چھِ ونان عربی پٲٹھۍ تمام لوٗکن، حالانکہ أسۍ سٲری زانان تمام لوٗکن پٮ۪ٹھ چھُنہٕ حج فرض، بلکہِ گۄڈٕنِچ شرط چھِ اتھ منٛز علی المؤمنین، مومنن پٮ۪ٹھ چھُ فرض۔ مومنن منٛز تہِ پتہٕ تِمن یِم مالدار آسن، مالدارو منٛز تہِ تِمن یِم کیٛاہ آسن، صحت مند آسن، بٮ۪مار گٔژھۍ نہٕ آسٕنۍ۔ مگر اللہ تعالیٰ کیٛاہ فرماوان؟ وللہ علی الناس حج البیت۔ اللہ تعالیٰ ہس خٲطرٕ چھِ لوٗکن پٮ۪ٹھ، کیٛازِ؟ اتھ منٛز چھُ اکھ فلسفہ اکھ یہِ کہِ ییٚلہِ اللہ تعالیٰ یِتھ کٔنۍ محبت سان ژےٚ بُلاوان چھِ، امیُک تقاضہٕ چھُ یہِ، امیُک پیغام چھُ یہِ کہِ دُنیاہَس منٛز ییٚتٮ۪تھ ییٚتہِ کانٛہہ اِنسان آسہِ، تٔمۍ سٕنٛدِس دِلَس منٛز گژھِ آسٕنۍ تڑپ، بہٕ گوٚژھُس بیت اللہ گژھُن، تور حج کرنہٕ خٲطرٕ گژھُن۔ کٲفرن تہِ اتٮ۪تھ دعوت، اے کٲفرو، تُہۍ پٔرِو کلمہ طیبہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ محبت سان ژےٚ پننِس گرس کُن کیٛاہ دِوان؟ دعوت دِوان۔ پتہٕ چھُ فرماوان حج البیت، بیت اللہُک ارادٕ۔ حج چھِ ونان اصلی عربی پٲٹھۍ کُنہِ چیٖزُک ارادٕ کرُن، قصد کرُن۔ پتہٕ آو یہِ خاص طور پر حجس خٲطرٕ استعمال کرنہٕ کہِ دِلس منٛز گوٚژھ آسُن ارادٕ بیت اللہ کیٛاہ کرُن؟ دیٖدار کرنُک۔ مگر پتہٕ فرمو اللہ تعالیٰ ہن اصوٗلی کتھ، من استطاع الیہ سبیلا، ہر کٲنٛسہِ پٮ۪ٹھ چھُنہٕ حج فرض۔ اگر چھُ تقاضہٕ محبتُک یہِ چھُ کہِ ہر کانٛہہ انسان گوٚژھ کوٗشش کرٕنۍ، مگر قانوٗن اصوٗل چھُ یِہوٚے کہِ یُس تور ہیٚکہِ وٲتِتھ، یُس مالدار آسہِ، یُس صحت مند آسہِ۔ مگر اتٮ۪تھ چھُ کٲنٛسہِ انسانس ہیٚکہِ اشکال گٔژھِتھ، اللہ تعالیٰ ہن یُس یتھ خوٗبصوٗرتی سان، محبت سان یُس دعوت دِژ، خبر رۄبس ما چھِ ضروٗرت کُنہِ چیٖزٕچ؟ رۄبَس ما چھِ افرادن ہٕنٛز ضروٗرت؟ یہِ چھا اللہ تعالیٰ چھُ یِتھ کٔنۍ محبت سان بُلاوان؟ اللہ تعالیٰ چھُ یہِ اشکال تہٕ یہِ وہم تہِ دوٗر کران برونٛہہ کُن آیتس اندر، ومن کفر۔ یُس، اتٮ۪تھ چھُنہٕ مطلب یُس ییٚمۍ کفر کوٚر، مطلب ییٚمۍ انکار کوٚر، یُس نہٕ حج خٲطرٕ آو کینٛہہ، حج فرض گژھنہٕ پتہٕ، فإن اللہ غنی عن العالمین، اللہ تعالیٰ چھُ پوٗرٕ جہان نِش کیٛاہ؟ بے نیاز، تٔمِس چھَنہٕ کٲنٛسہِ ضروٗرت، وہ تو آپ کو صرف اپنی محبت کے لیے بلا رہا ہے۔ تٔمِس چھَنہٕ چانہِ پونٛسَن ہٕنٛز ضروٗرت، تٔمِس چھَنہٕ افرادن ہٕنٛز ضروٗرت کینٛہہ۔ وما یعلم جنود ربک الا ہو، تٔمِس چھُ سُہ تیوٗتاہ لشکر، تیوٗتاہ لشکر چھُنہٕ تٔمِس تعدادٕے چھِنہٕ کٲنٛسہِ پتہ، سُہ تیوٗتاہ چھُ لشکر اللہ تبارک و تعالیٰ ہس۔ لہذا یہ محبت کا پیغام ہے۔ امہِ پتہٕ چھِ مےٚ اکھ زٕ گُزٲرِشہٕ کرنہِ حج کہِ حوالہٕ۔ اسہِ چھِ آسان ییٚتہِ واریاہ چھِ أسۍ بوزان تہِ محلن منٛز، بازرن اندر، ییٚلہِ کٲنٛسہِ حج کوٚر اکہِ لٹہِ یا عمرہ کوٚرُن، پتہٕ بوٚر أمۍ بیٚیہِ فارم یا پرائیویٹ گوٚو حج کرنہٕ خٲطرٕ، أسۍ کیٛاہ چھِ ونان؟ أمِس کیٛاہ ضروٗرت چھِ بیٚیہِ حج کرُن؟ أمۍ اکھ حج کوٚر، أمِس پزِ ہا غریٖب مسکیٖنن یِم پونٛسہٕ دِنۍ۔ چھِ حظ یہِ کتھ حقیٖقت؟ أمِس پزہن غریٖب کورِ نکھٕ والنہِ، أمِس پزہن یتیٖم ٹرسٹس منٛز یِم پونٛسہٕ ڈونیشن کرٕنۍ، دارالعلومن اندر ڈونیشن کرٕنۍ۔ کیٛازِ؟ نبی اکرم صلی اللہ علیہ وسلمو کوٚر نا اکُے حج، ژٕ کیٛازِ کٔرکھ زٕ حج یا ترٛےٚ حج؟ یہِ کتھ چھِ واریاہ کران۔ کتھ حدس تام چھِ یہِ کتھ صحیح، یہِ چھِ سمجھنٕچ ضروٗرت۔ یوٗتاہ یِہُنٛد ونُن کہِ نبی اکرم صلی اللہ علیہ وسلمو کوٚر اکھ حج، یہِ چھُ صحیح۔ مگر کیٛاہ یہِ ہیٚکیٛاہ أمِس پٮ۪ٹھ اعتراض کٔرِتھ، ژٕ ما کر بیٛاکھ حج؟ یہِ چھِ سمجھنٕچ ضروٗرت۔ یہِ ہیٚکہِ نہٕ کٲنٛسہِ ؤنِتھ یہِ کِہیٖنۍ کہِ ژٕ ما کر دوٚیِم حج۔ وجہ؟ گۄڈٕنیُک کرٕ بہٕ سُہ اشکال دوٗر کہِ نبی اکرم صلی اللہ علیہ وسلمو کیٛازِ کوٚر اکُے حج؟ حج کر گوٚو فرض؟ اتھ بارس منٛز چھِ علماء کرامن ہُنٛد اختلاف۔ أڑۍ حضرات چھِ فرماوان 6 ہجری اندر، أڑۍ چھِ ونان 5 ہجری اندر، أڑۍ چھِ ونان 8 ہجری اندر، أڑۍ چھِ ونان 9 ہجری اندر، أڑۍ چھِ ونان نسا مکۃ المکرمسٕے منٛز اوس گوٚمُت ہجرت برونٛہہ حج فرض۔ مگر صحیح ترین قول چھُ یہِ کہِ 9 ہجری منٛز گوٚو کیٛاہ؟ حج فرض۔ 9 ہجری منٛز ییٚلہِ حج فرض چھُ گژھان، فتح مکہ کر چھُ گژھان؟ 8 ہجری اندر۔ نبی اکرم صلی اللہ علیہ وسلمس چھُ پوٗرٕ کنٹرول حٲصِل۔ مگر تمہِ باوجود چھِ نبی اکرم صلی اللہ علیہ وسلم سن 9 ہجری اندر حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہس روانہٕ کران 300 صحابہٕ صحابہٕ ہٮ۪تھ، گژھ ژٕ کر حج۔ سوال چھُ سپدان کہِ نبی اکرم صلی اللہ علیہ وسلم کیٛازِ کوٚر نہٕ حج کِہیٖنۍ؟ اتھ چھِ زٕ وجہ۔ نمبر اکھ وجہ چھُ یہِ کہِ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم ابو بکر صدیق روانہٕ کوٚر، أتھۍ دوران چھِ پتہٕ سورہ برات، سورہ توبہ کیٛاہ گژھان؟ نٲزِل گژھان۔ اتھ سورہ توبہ تہٕ براتس اندر چھِ اللہ تبارک و تعالیٰ کینٛہہ قانوٗن بناوان، کینٛہہ اصلاحات کران حجس۔ یعنی امہِ برونٛہہ یُس حج اوس یِوان کرنہٕ، تتھ اوس کٲفِر تہِ کران، مُشرِک تہِ کران، نٮ۪ٹھنن ہٕنٛدۍ تہِ کران، تتھ منٛز ٲسۍ خرافات تہِ، باقٕے چیٖز تہِ۔ مگر اللہ تبارک و تعالیٰ ہن کوٚر سورہ براتس اندر اعلان، انما المشرکون نجس فلا یقربوا المسجد الحرام بعد عامہم ھذا۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو وۄنۍ اعلان یِمن اندر کہِ وٕنکہِ پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ تہِ غٲر مسلم مشرک بیت اللہُک حج کٔرِتھ، نٮ۪تھنٕے ہیٚکہِ نہٕ کانٛہہ تہِ حج کٔرِتھ کینٛہہ۔ باقٕے یِم ترامیم اتھ منٛز آیہِ کرنہٕ۔ نبی اکرم صلی اللہ علیہ وسلم سوٗز حضرت علی رضی اللہ تعالیٰ عنہ پتہٕ پتہٕ، گژھ ژٕ کٔرۍ زِ حجس منٛز یِم اعلان کہِ آیندٕ ؤری گژھن یِم یِم قوانین حجس پٮ۪ٹھ نٲفذ۔ چونکہ حجس منٛز ٲسۍ واریاہ خرافات، سٲری ٲسۍ یِوان، غٲر مسلم تہِ، نٮ۪تھننی تہِ کران حج۔ یِم سٲری چیٖز مۄکلاونہٕ خٲطرٕ کوٚر نہٕ نبی اکرم صلی اللہ علیہ وسلمو 9 ہجریس اندر حج۔ مگر امہِ کھۄتہٕ تہِ قوی ترین وجہ چھُ یہِ کہِ 9 ہجریس اندر اوس نہٕ حج پننِس صحیح تٲریٖخس منٛز بیٚہوان۔ عرب والٮ۪ن ہُنٛد اکھ مرض اوس تِمن، تِم ٲسۍ ہر ؤری 10 10 دۄہ رٮ۪تس یا ؤریس اندر ہُراوان۔ یِتھ کٔنۍ تِمن عادت اوس، تِم ٲسۍ، مرضی گژھِ ہا، آز کُس رٮ۪تھ چھُ چلان؟ شوال چھُنہ چلان؟ مرضی گژھان، یِم بناوان اتھ محرم، محرمس بناوان شوال، ذی قعدس بناوان ذی الحجہ۔ یِتھے کٔنۍ ٲس تِمن اکھ پرابلم یہِ کہِ تِم ٲسۍ ہر ؤری، یُس اسہِ اسلٲمی کیلنڈر چھُ، اتھ منٛز ٲسۍ تِم 10 دۄہ، 10 دۄہ رلاوان۔ اور یہِ اوس 33 ؤری پتہٕ یِوان پننِس صحیح ٹایمس پٮ۪ٹھ، صحیح تٲریٖخس اندر۔ 9 ذی الحجس، 9 ہجریس اندر یُس حج اوس، سُہ اوس یِوان 19 تٲریٖخ ذی الحجُک۔ حج کر چھُ آسان کرُن؟ 9 ذی الحجہ۔ وۄنۍ کٔژ دۄہ اوس حج یہِ لیٹ؟ 10 دۄہ۔ کٔژ دۄہ؟ 10 دۄہ۔ مگر سوال چھُ گژھان، نبی اکرم صلی اللہ علیہ وسلم ہٮ۪کان یہِ کٔرِتھ؟ کیازِ کہِ پاور اوس، تِمو اوس مکہ فتح کوٚرمُت۔ مگر نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز اکھ صفت ٲس، سُہ ٲس کہِ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ حکمت سان کٲم کران۔ تِمو کوٚر تدریج، یعنی ہمیشہِ گٔژھ ہر کُنہِ کامہِ منٛز آسٕنۍ زٕ چیٖز، اکھ تربیت، بیٛاکھ گوٚو تدریج، یتھ أسۍ انگریزی پٲٹھۍ چھِ ونان گریجولی کانٛہہ کٲم کرٕنۍ۔ اگر نبی اکرم صلی اللہ علیہ وسلم فوراً یہِ حکم کران، نسا یہِ تٲریٖخ چھُ غلط، یتھ تٲریٖخس پٮ۪ٹھ یی حج کرنہٕ، خبر عرب لوٗکھ ما گژھن انتشارُک شکار۔ نبی اکرم صلی اللہ علیہ وسلم کوٚر نہٕ اعلان، تِم پیارے۔ ییٚلہِ بیٛاکھ ؤری ووت 10 ہجری، تتھ منٛز یُتھُے 10 دۄہ یہِ برونٛہہ آو، برابر اوس تَمہِ دۄہ 9 تٲریٖخ۔ توے فرمو نبی اکرم صلی اللہ علیہ وسلم حجۃ الوداع، یُتھُے فرمووُکھ، اکھ کوٚرُکھ حجُک اعلان گۄڈٕنیتھٕے، اور خطبس منٛز کوٚرُکھ یہِ حکم، ان الزمان قد استدار کہیئتہ یوم خلق اللہ السماوات والارض۔ آز آو زمان پننِس تتھ برابر تتھ ٹایمس پٮ۪ٹھ، یتھ ٹایمس پٮ۪ٹھ اللہ تبارک و تعالیٰ ہن یہِ زمین و آسمان بنوو۔ گوٚو موقعہٕ مِلیو نبی اکرم صلی اللہ علیہ وسلمس اکُے حج کرنُک۔ لیکن نبی اکرم صلی اللہ علیہ وسلم یوٚتام کتہِ روٗدۍ؟ مکۃ المکرمس اندر، ہجرت برونٛہہ برونٛہہ۔ اتھ منٛز چھِ سیرت نگار لیکھان کہِ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ نبوت برونٛہہ تہِ لگاتار حج کران، نبوت پتہٕ تہِ کوٚرُکھ حج۔ اگرچہِ سُہ اسلامُک حج اوس نہٕ کینٛہہ، سُہ اوس ملت ابراہیمس مطٲبق حج۔ اکھ مسلہٕ اوس قریشن اندر، تِمن منٛز اوس یہِ چیٖز کہِ یُس تہِ قریشی حج کِس موسمس منٛز، ایامن منٛز بیت اللہس اندر موجود اوس آسان، سُہ اوس نہٕ حج تراوان۔ اگرچہِ سُہ نٮ۪تھنی ٲسۍ کران یا تِمن منٛز ٲسۍ خرافات وغیرہ، مگر کانٛہہ تہِ اوس نہٕ حج یلہٕ تراوان، سٲری ٲسۍ حج یٔڈ بٔرِتھ کٔرۍ تِمو حج۔ توے فرمو نبی اکرم صلی اللہ علیہ وسلم، یُس مےٚ اوترٕ روایت تہِ کٔر عرض، فرمووُکھ ییٚمِس پٮ۪ٹھ حج گوٚو فرض، پتہٕ کوٚر نہٕ أمۍ حج کینٛہہ، مجھے کوئی پرواہ نہیں، وہ یہودی بن کر مرے یا نصرانی۔ نبی اکرم صلی اللہ علیہ وسلم فرمو نہٕ، مجھے کوئی پرواہ نہیں، وہ مشرک ہو کر مرے۔ کیازِ؟ حج نہ کرنا یہ مشرکوں کا کام، یہ یہودیوں نصرانیوں کا کام ہے۔ توے آے أمِس سٕنٛز مشابہت کٔمِس سۭتۍ کرنہٕ؟ یہودی تہٕ نصرانی سۭتۍ۔ کیازِ مشرک اوس حج کران۔ اور غٲر نمازی یُس بے نمازی آسہِ، تٔمِس آیہِ مشابہت دِنہٕ کٔمِس سۭتۍ؟ مشرکس سۭتۍ۔ کیازِ مشرک چھُنہٕ نماز پران کِہیٖنۍ۔ نبی اکرم صلی اللہ علیہ وسلم تہِ ٲسۍ لگاتار نبوت برونٛہہ اور نبوت پتہٕ مکۃ المکرمس منٛز برابر حج کران۔ اس لیے پزِ نہٕ کٲنٛسہِ یہِ اعتراض کرُن کینٛہہ۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ پننہِ زمانہِ خلافتس اندر گۄڈنِکۍ ؤری روٗدۍ تِم جہادس اندر مشغول، دوٚیمہِ ؤری کوٚرُکھ حج، مگر ترٛیٚیمہِ ؤری گوٚو تِہُنٛد انتقال۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ پننٮ۪ن 10 ؤرین یہِ خلافت کٔرٕکھ، امنُک ماحول اوس، برابر کوٚرُکھ ناگہٕ ورٲے 10 ؤرین حج۔ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، تِمو کوٚر برابر 11 ؤرین حج۔ بٔہمہِ ؤری آیہِ تِم قٲد کرنہٕ، تِم آیہِ شہیٖد کرنہٕ۔ تتھ ؤریس منٛز مِلیو نہٕ تِمن موقعہٕ۔ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ، تِم روٗدۍ خلافتہٕ برونٛہہ برابر حج کران، مگر خلافت پتہٕ یُس تِہنٛز زندگی ٲس، سُہ چھِ بڑٕ جاہے دُکھ بری داستان۔ پننیو تہِ کوٚر نہٕ وفا کینٛہہ، غٲرو تہِ کوٚر نہٕ وفا کینٛہہ، لہذا آو نہٕ تِمن حج کرنُک موقعہٕ پتہٕ۔ حضرت حسن رضی اللہ تعالیٰ عنہ، تِمو کٔر برابر مدینہ طیبہ پٮ۪ٹھ مکۃ المکرمس تام پیدل 20 حج۔ کٔژ؟ حضرت سیدنا آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ تِمو کٔر ییٚتہِ ہندوستان پٮ۪ٹھٕ 100 بٔدۍ حج کوٚت؟ پیدل۔ اور علیٰ اختلاف الاقوال چھِ فرماوان تِہُنٛد انتقال تہِ گوٚو کتہِ پتہٕ؟ حرمس اندر، تِہنٛز قبر چھِ تٔتی۔ اور اما حضرت حوا علیہ الصلوۃ والسلام، تِہنٛز قبر مبارک تہِ کتہِ چھِ؟ تٔتی۔ لہذا اسہِ پزِ نہٕ کٲنٛسہِ پٮ۪ٹھ اونٛگٕج تُلٕنۍ کینٛہہ، یہِ کیٛازِ گژھِ بیٛاکھ حج کرنہٕ خٲطرٕ۔ حجس چھِ اللہ تعالیٰ کیٛاہ تھٲومٕژ فضیلت؟ فرمو نبی اکرم صلی اللہ علیہ وسلم، تابعوا الحج والعمرہ، حج تہٕ عمرہ ٲسۍزیو بار بار کران۔ کیٛازِ حظ یا رسول اللہ صلی اللہ علیہ وسلم؟ فإنہما ینفیان النفاق والفقر، امہِ سۭتۍ گژھیو منافقت تہِ تۄہہِ اندر ختم، اور بیٚیہِ یُس تۄہہِ فقر و تنگ دستی چھےٚ، یہِ تہِ کیٛاہ گژھیو؟ ختم، دوٗر۔ لہذا یہِ اوس آز تھوڑا بہت، وقت چھُنہٕ کِہیٖنۍ، بیٚیہِ آسہٕ مےٚ کینٛہہ کَتھ عرض کرنہِ، انشاءاللہ کرو بیٚکِس جمعس پٮ۪ٹھ۔ اس لیے پزِ نہٕ اَسہِ کٲنٛسہِ پٮ۪ٹھ اونٛگٕج تُلٕنۍ۔ حج کرُن چھُ اکھ مُبارک، اکھ سعادت مندی ہٕنٛز، ییٚمِس تہِ اللہ تبارک و تعالیٰ ہن وُسعت آسہِ دِژمٕژ، تٔمِس پزِ حج کرُن۔ آ، غریٖبن ہُنٛد خیال تہِ چھُ تھاوُن۔ وۄنۍ ما چھُ سُہ آسہِ نہٕ غریٖبن پٮ۪ٹھ کیٛاہ کران، خرٕچ کران۔ سُہ ما ہاوِ وۄنۍ پلے کارڈ، مےٚ حظ دیُتُے آز یوٗتاہ ڈونیشن۔ ہو سکتا ہے وہ کرتا ہوگا۔ لہذا اَسہِ پَزِ نہٕ کٲنٛسہِ پٮ۪ٹھ اعتراض کَرُن کِہیٖنۍ۔ اللہ تعالیٰ واتنٲیِن اَسہِ سارنٕے تور۔ اللہ تعالیٰ کٔرِن حجِ مبروٗر عطا۔ اے رۄبا، سانٮ۪ن گۄنہَن کر مغفرت، صغیٖرہ کبیٖرہ گۄناہ کر معاف۔ اے مولا، اے مولا، تَتیُک دیٖدار کر نصیٖب، روضہِ اطہرُک دیٖدار کر نصیٖب۔ یا اللہ، تَتہِ چہِ نماز کر نصیٖب۔ یا اللہ، یا اللہ، تَتِکۍ رکوع کر نصیٖب۔ اے مولا، یِم گژھن وٲلۍ چھِ، تِہُنٛد حج تھٲیزِ قبوٗل۔ یا اللہ، تِہِنٛدۍ دُعا تھٲیزِ قبوٗل، تِہِنٛدٮ۪ن دُعاہَن منٛز تہِ اَسہِ تہِ شامِل حال۔ اے مولا، یا اللہ، اَسہِ سارنٕے چھِ دِلَس اندر تمنا، أسۍ گٔژھۍ تور واتٕنۍ۔ یا اللہ، غٲبی خزانہٕ منٛز کر مدد، غٲبی خزانہٕ منٛز کر مدد۔ اے رۄبا، غٲبی خزانہٕ منٛز کر مدد۔ یا اللہ، یِم بیمار تِمن بخش شفا۔ یا اللہ، گرن اندر بیمار تِمن بخش شفا، لا علاج بیمارن بخش شفا۔ یا اللہ، أسۍ چھِ روحٲنی جسمٲنی بیمار، شفاء کاملہ عاجلہ مستمرہ کر عطا۔ بے اولادن سُہ رُت اولاد۔ یا اللہ، صالح نرینہ اولاد کر عطا۔ یا اللہ، یِم مقروض تِہُنٛد قرض کر ادا۔ یا اللہ، یِم بے جوڑ تِمن رُت جوڑ عطا، رُت جوڑ کرُکھ عطا۔ امن و امانُک بہار ہاو، اسلامُک بہار ہاو، آزٲدی ہُنٛد بہار ہاو، اتفاقُک بہار ہاو، باہمی محبت کر عطا، باہمی اتفاق کر عطا۔ یا اللہ، یِم تہِ نبی اکرم صلی اللہ علیہ وسلم خٲطرٕ چھِ دعا منٛگے، تِم کر سٲنِس حقس اندر قبوٗل۔ یِمو شرور نِش نجات منٛگے، تِمو شرور نِش نجات۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين برحمتك يا أرحم الراحمين.